اکھ عابد اوس، یہِ اوس اللہ تعالیٰ سٕنٛدِس اطاعتس اندر پرٛٮ۪تھ وقتہٕ آسان محو تہٕ مشغوٗل۔ أمِس متعلق یِوان فرماونہٕ، 500 ؤرین چھِ أمۍ بے لوث عبادت کٔرمٕژ۔ اللہ تعالیٰ سٕنٛز یادِ خۄداہس اندر اوس یہِ مشغوٗل۔ رۄبن اوس أمِس اکھ پنُن کرم کوٚرمُت عطا۔ أمِس اوس صبحٕکۍ ٹایمہٕ تہِ، دُپہر کہِ ٹایمہٕ تہِ تہٕ شام کہِ ٹایمہٕ تہِ دَچھِ کھوش اکھ یِوان دِنہٕ، بیٚیہِ ترٛیشہِ گِلاس ہن اکھ صُبحن شامن۔ مگر یہِ اوس نہٕ پتہٕ نٮ۪بر نیران کینٛہہ، یہِ اوس آسان صرف رۄبہٕ سٕنٛدِس اطاعتس، رۄبہٕ سٕنٛدِس یادس اندر مشغوٗل۔ فرمان، پگاہ ییٚمہِ ساتہٕ میدانِ محشر آسہِ، رۄب فرمایہِ أمِس عابدس، میانہِ عابدہ، نیر گژھ میانہِ فضلہٕ کرمہٕ سۭتۍ جنتس۔ أمِس گژھِ پننِس ذہنس اندر یہِ ڈاوُٹ پٲدٕ، اما رۄبے مےٚ دپان، نیر گژھ میانہِ فضلہٕ کرمہٕ سۭتۍ جنتس، یہِ کیٛاہ ونان یہِ رۄب میون؟ مےٚ چھُ اتھ لایق کوٚرمُت، مےٚ چھِ عبادت کٔرمٕژ، اور سۄ عبادت تہِ چھم کٔرمٕژ واریاہس کالس۔ یہِ ونہِ رۄبس، دپٮ۪س، رۄبا، نہ حظ، مےٚ چھُ اتھ لایق کوٚرمُت تہٕ مےٚ گژھِ جنت میلُن، ژٕ چھُکھ مےٚ دپان، نیر گژھ میانہِ فضلہٕ سۭتۍ جنتس۔ رۄب فرمایس، ولہٕ کینٛہہ چھُنہٕ پرواے۔ فرشتن کرِ رۄب آرڈر، میانیو فرشتو، یُس یہِ میون بندٕ چھُ، یہِ عابد، یہِ نیٖزِہون تُہۍ جہنمس نزدیٖک، مگر جہنمس منٛز ترٛٲیزِہون نہٕ کینٛہہ۔ فرمان، ییٚمہِ ساتہٕ یہِ جہنمس نزدیٖک یی دِنہٕ، ییٚمہِ ساتہٕ أمِس ترٛیش لگہِ، یہِ دِیہِ کرٛٮ۪کہٕ، سٮ۪ٹھاہ سٮ۪ٹھاہ کرٛٮ۪کہٕ دِیہِ۔ یِمن کرٛٮ۪کن متعلق اللہ تعالیٰ 15مہِ سپارٕ سورہ کہفس اندر فرماوان، وَإِن يَسْتَغِيثُوا يُغَاثُوا بِمَاءٍ كَالْمُهْلِ يَشْوِي الْوُجُوهَ۔ ییٚمہِ ساتہٕ جہنمی جہنمس اندر کرٛٮ۪کہٕ دِیَن رب العالمین سٕنٛدِس دربارس اندر، رۄبا، اَسہِ دِتہٕ ترٛیش، اَسہِ دِتہٕ ترٛیش، اَسہِ دِتہٕ ترٛیش۔ فرماوان، تِمن یی اکھ ترٛیش دِنہٕ، ییٚمہِ ساتہٕ سۄ تِم ترٛیش چیٚیَن، يَشْوِي الْوُجُوهَ، تِمن ہُنٛد یہِ سورُے کلہٕ پٮ۪ٹھ کھورس تام ماز پیٚیہِ چھٔنِتھ پتھر، اتہِ روزِ خٲلی أڈجہِ کرٛینٛز۔ رۄب فرماوان، بِئْسَ الشَّرَابُ، یۄس یہِ ترٛیش آسہِ، یہِ آسہِ واریاہ خراب ترٛیش، یہِ آسہِ تِژھ ترٛیش، یۄس ترٛیش یِمن زٲلِتھ نِیہِ۔ بہرحال، یۄس جہنمٕچ تٔپِش چھِ، اتھ جہنمچہِ تٔپشہِ نزدیٖک ییٚمہِ ساتہٕ یہِ عابد یی نِنہٕ، یہِ دِیہِ یِتھَے کٔنۍ کرٛٮ۪کھ، یا اللہ ترٛیش، یا اللہ ترٛیش، یا اللہ ترٛیش، مگر ترٛیش کتہِ بنہِ؟ فرمان، غیبہٕ اندر گژھِ اکھ ترٛیشہِ گِلاس ظٲہِر۔ أمِس یی وننہٕ، ہے، ترٛیشہِ گِلاس دِمہوے ژےٚ، مگر ییٚمیُک قۭمتھ چھُے، ییٚتہِ چلہِ نہٕ دُنیہٕچ رۄپَے کینٛہہ، ییٚتہِ چلہِ نہٕ دُنیہٕچ کرنسی کینٛہہ۔ اگر ژےٚ نِش رۄپیہِ 10 چھِ، اگر ژےٚ نِش کرنسی چھِ، سۄ کرنسی ونہوے ژےٚ أسۍ۔ یہِ دِیہِ کرٛٮ۪کھ، دَپہِ، تُہۍ ؤنِو، اَتھ کیٛاہ چھُ دیُن، بہٕ چھُس دِنہٕ خٲطرٕ تیار۔ أمِس یی وننہٕ، ییٚمہِ ترٛیشہِ گِلاسُک قۭمتھ چھُے 500 ؤرین ہٕنٛز مقبوٗل عبادت۔ اگر چھے دِ تہٕ چےٚ ترٛیش، اگر نہٕ تہٕ بیٚہہ۔ أمۍ چھُنہ 500 ؤرین کٔرمٕژ عبادت دُنیاہَس منٛز؟ یہِ نِیہِ دٔستی سودا کٔرِتھ۔ اللہ تعالیٰ فرمان قرآنس اندر، وَكَانَ الْإِنسَانُ عَجُولًا، انسان چھُ زبردست جلد باز۔ یہِ وٕچھِ نہٕ نہ ادھر نہ ادھر۔ دَپہِ، وَلہٕ حظ، مےٚ حظ دِژ 500 ؤرین ہٕنٛز عبادت، مگر مےٚ دیٖتو ترٛیش دام۔ ییٚمہِ ساتہٕ یہِ ترٛیش گِلاس رَٹہِ، چیٚیہِ، رۄب فرمایہِ فرشتن، تَلہ میون یہِ بندٕ أنِو وۄنۍ مےٚ برونٛہہ کُنَتھ۔ یہِ یی اَننہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ رۄب فرمایس، میانہِ بندہ، مےٚ دَپیووُے ژےٚ، گٔے میانہِ فضلہٕ سۭتۍ جنتس، مگر ژےٚ دوٚپُتھ مےٚ چھُ اتھ لایق کوٚرمُت، یعنی مےٚ چھُ 500 ؤرین ہٕنٛز بے لوث عبادت کٔرمٕژ۔ ژٕ وَن تہٕ مےٚ، دُنیاہس منٛز اوسے ژےٚ فی دۄہ دِوان بہٕ زٕ گِلاس ترٛیش، بیٚیہِ اوسے دِوان ژٕ مےٚ زٕ کھوشہِ دَچھ۔ آز ژھٕنہِ ژےٚ 500 ؤرین ہٕنٛز عبادت کٕنِتھ أکِس ترٛیش گِلاسس۔ 500 ؤرین اوسُکھ ژٕ میٲنۍ عبادت کران۔ 500 ؤرین چھِ مےٚ ژےٚ دِتمٕتۍ خبر کۭتیاہ ترٛیشہِ گِلاس تہٕ خبر کۭتیاہ دَچھ۔ وۄنۍ دِ ژٕ تِمن ترٛیشہِ گِلاسن تہٕ تِمن دَچھن ہُنٛد دِ ژٕ حساب۔ ژٕ کیٛاہ چھُکھ تَتھ مُتعلق وَنان؟ دَپٮ۪س، رۄبا، واقعی چھُ چون فضل۔ تہٕ اَسہِ تہِ پَزِ رۄبَس منٛگُن، رۄبا، تَوَے چھِ سٲری کران دُعا، رۄبا، پننہِ فضلہٕ کرمہٕ سۭتۍ کر تہٕ سانٮ۪ن گۄنہَن معٲفی، پننہِ فضلہٕ کرمہٕ سۭتۍ کر تہٕ اَسہِ مغفرت۔ تَوَے چھِ أسۍ یہِ دُعا کران، رۄبا، پننہِ فضلہٕ سۭتۍ۔ اگر اللہ تعالیٰ اَسہِ سۭتۍ فضلُک کرِ معاملہٕ، تہٕ انشاءاللہ ہمارا بیڑا پار ہو جائے گا۔ اللہ تعالیٰ بچٲوِن، اگر معاملہٕ آسہِ اُلٹ، اگر معاملہٕ آسہِ اُلٹ، تیٚلہِ چھِنہٕ اَسہِ بچنٕچ شکلہ تہٕ صوٗرتہ کینٛہہ۔ مگر رۄبَس کُن تھاوو رٕژٕے وۄمید، انشاءاللہ رب العالمین کرِ اَسہِ سۭتۍ رُتُے سلوٗک، انشاءاللہ۔